یتھ ویڈیوس منز کر بہ پنن کشن زمیندار باین سۭتۍ تیوٗت اکھ راز شیر یم سۭتۍ 2015 ؤریس منز میانین زمیندار باین پنن ٹریڈشنل باغن ژوٗنٹھ نیران واریاہ زیادٕ مگر یہ ویڈیو کٔر زیو تُہۍ ہر أکِس کٲشرِس زمیندار بٲیِس تانۍ شیر تاکہِ تٔمِس تہِ لگہِ یہِ راز پتہ حالانکہِ تٔمِس آسہِ پتہ مگر مٔشیٖدٕے آسیٚس گوٚمُت خاص طور پے یِم زن سانہِ کٔشیٖر ہِنٛدۍ کنچی وٲلۍ چھِ تِم تھاوَن خاص خیال یہِ چھُ تیٚلے پاسِبٕل ییٚلہِ تُہۍ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیر کٔرِو تھاو سا میانہِ زٔمیٖندار بایَن نظر سُہ راز کَتہِ چھُ بہٕ چھُس وَنان یِم زَن یِم پِنہٕ چھِ آسان فرٛوٗٹ پِنہٕ یِمن أسۍ وَنان چھِ یہِ زَن کَنچی زیچھرٕ آسان چھِ ییٖژاہ بٔڑ تُہٕنٛز کَنچی چھِ آسان تَمہِ زیچھرِ یِم زَن یِم پِنہٕ آسان چھِ مہربٲنی کٔرِتھ یِمن ٲسۍ زیو نہٕ کَٹ دِوان کیٚنٛہہ اکثر باغن منٛز وٕچھ مےٚ یِم زَن سٲنۍ کَنچی وٲلۍ چھِ تِم چھِ یَتھ رِنٛگہِ پٮ۪ٹھ ییٚتٮ۪ن کَٹہٕ ماران تِم چھِ ییٚتٮ۪ن نِوان یَتھ کَٹ مٲرِتھ یُس زَن فرٛوٗٹ چھُ اَتھ آسان نٮ۪کٕسٹ ؤریُک سُہ چھُ ختم گژھان سُہ چھُ ڈِسایپِیَر گژھان وٕچھ حظ چھا ییٚتٮ۪ن فرٛوٗٹ پَک حظ یَتھ پٮ۪ٹھ تھاو حظ نظر وٕچھ حظ چھا حظ ییٚتٮ۪ن فرٛوٗٹ یَتھ پَک حظ یَتھ پٮ۪ٹھ وٕچھ حظ چھِ حظ فرٛوٗٹ پَک حظ بہٕ حظ ہاوَے ژےٚ پِنہٕ بَچاونُک بوٚڑ بار راز وٕچھ حظ فرٛوٗٹ تھاو حظ نظر نَتہٕ اگر کٮ۪نچی وول آسہِ ہا تِم آسہِ ہا نِمُت ییٚتٮ۪ن گردَن تُلِتھ وٕچھ حظ تھاو حظ نظر پِنہٕ چھِ حظ فرٛوٗٹ پَک حظ گٔے حظ ہاوَے بہٕ یورٕ وٕچھ حظ پِنہٕ وٕچھ حظ لۄکچہِ لۄکچہِ نِچہِ نِچہِ پِنہٕ یِم زَن یِمَن أسۍ فرٛوٗٹ پِن چھِ وَنان یِمَن نہٕ اَسہِ کَٹ پَزِ نہٕ دیُن کینٛہہ وٕچھ حظ کَر حظ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر وَن کٲشرِس پنٛنِس تٔمِس کَٹاے وٲلِس یہِ راز کہِ میٛانہِ کَٹاے والیا یَتھ ٲسۍ نہٕ کَٹ دِوان کینٛہہ یا چھُ ڈِسایپِیَر گژھان یا چھُ ختم گژھان یہِ فرٛوٗٹ یُس زَن نٮ۪کٕسٹ ؤری خٲطرٕ بَنیومُت چھُ آسان وٕچھ حظ وٕچھ ییٚتہِ زیٖٹھ کۭژاہ چھِ یہِ پِن تھاو حظ نظر ییٚتہِ پٮ۪ٹھ یوٚتام چھا وٕچھ حظ فرٛوٗٹ وٕچھ حظ تھاو حظ نظر وٕچھ حظ یِہوٚے راز چھُ میٛانٮ۪ن کٲشرٮ۪ن زٔمیٖندار بایَن آز ضٔروٗری پَے پَتہ کَرٕنۍ اور پنٛنٮ۪ن کَٹاے والٮ۪ن سۭتۍ شِیَر کَرُن کہِ میٛانیو کَٹاے والیو اَتھا ٲسۍ زیو نہٕ کَٹ دِوان کینٛہہ دِیِو حظ أکِس ویٖڈیوَس منٛز اِجازت اَسَلامُ علیکُم